ییلہِ ژٕ خانٛدارنہِ ہُنٛد انتخاب کٔرِکھ، شکل ٲسِن کمزور لابا صفی، حسب ٲسِن کمزور لابا صفی، دولت ٲسِن کمٕے کوئی پروا نہیں ہے، فز پر بدعت دین تربت یداک، میانہِ خبرا میٲنۍ کوٗرِ ژٕ ہسا دِزِ دیٖنَس ترجیح، دیٖنَس ییٚلہِ ترجیح دِکھ خاک آلوٗد کَری اَتھٕ رۄب، محدثینو کوٚر شرح برکت کَری نِکاحس، ذاتِ ذُل جلالِ حضرتِ اللہ جل جلالہُ جل شانہُ. نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أما بعد، ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال رسول الله صلى الله عليه وسلم، الدنيا كلها متاع، وخير متاع الدنيا المرعة الصالحة. وقال عليه الصلاة والسلام، تنكه المرعة لأربع: لمالها ولجمالها ولحسبها ولدينها، فاظفر بذات الدين تربت يداك. وقال عليه الصلاة والسلام، حُبِّب إلي من الدنيا الطيب والنساء وجعلت قرة عيني في الصلاة، أو كما قال عليه الصلاة والسلام، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم سلم وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما، اللهم ارحمنا ولا تسلط علينا من لا يرحمنا، اللهم احفظنا يا فياض من جميع البلايا والأمراض، اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها،
اللهم ارحمنا ولا تسلط علينا من لا يرحمنا رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين کیا لکھی ادنا امتی اخنات محمد کیا لکھی ادنا امتی اخنات محمد علا تعرف بعد خدا ذات محمد الا تعرف بعد خدا ذات محمد منت سے خدا تو اتما پرا وخپن منزل منت سے خدا تو اتما پرا وخپن منزل لازم شرط چمندلس اتباع محمد لازم شرط چمندلس اتباع محمد الا تعرف بعد خدا ذات محمد دین مبین زیچ مصدر یچ حقیقت دین مبین زیچ مصدر یچ حقیقت قرآن مقدس بی ارشاد محمد قرآن مقدس بی ارشاد محمد کیا لکھی عدنا امتی اخنات محمد نت اسنا تمسات تی محلات عالی شان نت اسنا تمسات تی محلات عالی شان للن قرآنن مگر حجرات محمد للن قرآنن مگر حجرات محمد کیا کیا نبویت کیا نہاویت کیا نویسنویت کیا کیا نہاویت کیا نبویت کیا نویسنویت حورت ہے کیا انسان احسان محمد
ہوتھ ہے کیا انسان احسان محمد اعلیٰ عرفا بعد خدا ذات محمد صلی اللہ علیہ وسلم حمد و ثنا اللہ تعالیٰ سند ذات اقدس حق زیبا شایا درود و رحمت درود عدمت برذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم بعد نماز مغرب نادر گنڈ پیر باغ کس جامع اہل حدیث اندر اکس مجلس نکاح اندر ونکینس حاضر اللہ تعالیٰ بنائن یہ نکاح یمن دشونی ہند خاطر باعث سکون باعث امن باعث خیر یمن کرین اللہ تعالیٰ عالم کن گولن سان ڈیک پور راتا یم یور بیمار آمت تم سارے کرین شفا کاملہ یم یور قرض دار آمت سنس قرضس کرین نخوت پروردگار یس یہ امت حمومن تو غمومن اندر یم امت ہم تو غم چلرائن پروردگار یم مختلف مسائل مصائب تو مشکلات ہتھ آمت مجلس اختتام گھن بروٹھی کرین سانین مشکلات سہل تو آسان پروردگار سانین مسائل کرین اند بر پروردگار آمین یا رب العالمین پریت کن چیز اہمیت رچر خیر اس مطلوب مقصود دین اسلام صدر تمچ عدمت اہمیت فضیلت ادہ من شمسک پہ تابناک تو ود نکاح نکاح ین کہ من درامت یمک لغوی معنی گو زم ہونا ز رلن پان ات ون شرعی اصطلاح اندر نکاح اور بیاکھ ناو ات زواج دون بتن ہند پانون تعلق قائم کرن شرعی اصولن تحت ات عربی لغتس اندر ون زواج اور ات کچھ اہمیت اسلام اندر محمد الرسول اللہ صلی اللہ علیہ وسلم یم سن رہبر کامل صلی اللہ علیہ وسلم یمن ہند وت سان خاطر آئیڈیل تو ماڈل دنیا بساون تو دنیا کماون تو دنیا پنس وجود اندر بہتر بناون خاطر اس دن آمت لگت کان لکم فی رسول اللہ اسوۃ حسنہ لمن کان یرجو اللہ والیوم الاخر وذکر اللہ کثیرا ون آمت اگر تی زندگی خوشگوار چھو بناون کامیاب و کامران چھو بناون تیل چھم تی چارے بلا لحاظ مسلک و جماعت تی بنزو پت پت پکن ول محمد رسول اللہ صلی اللہ علیہ وسلم تمے چھ رہبر کامل صلی اللہ علیہ وسلم تمے چھ وتاو تمے چھ منتخب کرنا آمت الی یوم القیامہ ون چھن کانسی اجازت بی کانسی ہز وات اپناونچ یلی وتاو کاو منتخب کرنا مقرر کرنا مبعوث کرنا سید الاولین والآخرین محمد الرسول اللہ صلی اللہ علیہ وسلم یمو پن وت متعلق پانے کر باوت لکھت ترکتکم علی المحجۃ البیضاء لیلھا کنہارھا لا یضیق عنھا من بعدی ہالک مترمو تو تت وت پہ یمچ روتل تہ دول ہند پہ نپ نپ کرون مینس امتس ہیکن کن جائے ان گٹ نال ولت سوائے سو انسان یمس مقدرس مز ہلاکت آس تو یت امتس تو یت جماعتس دین ہلاکت نش نجات آمین یہند فرمان مبارک چھ حبب الی من الدنیا سنن نسائی کے حوالہ فرمو کہ مے چھ یم دنیا اندر اس دنیا انتہائی بے وقت تو بے قیمت چھ یا دنیا کہین تہ ویلیو چھن بلکہ کورک پانے بیان
لو كانت الدنيا تعدل عند الله جناح بعودة ما سكى قافرا شربت من ما سنن الترمذي حديث. اگر یہ دنیا ہس وقت آسے ربس نش مچھند پرس برابر تل دہن اکس قافرس تی اخ تریش دام پروردگار. مگر یہ دنیا چن کہن تی وقت اللہ تعالی ہس نزدیک. یہ دنیا شو انتہائی مختصر کمزور تو نوتوان عند اللہ. اوے فرموخ ایسے کونو ابناء الاخرہ ولا تکونو ابناء الدنیا. تو سوری بنجو آخرت نیچی آخرت گبر دنیا گبر بندو نکیں. یم دنیا گبر بنے تمن لوگ دوخ جمعہ دو یو سور پڑھن چھ یتس یس تمن خطیب آسی اللہ تعالیٰ کرن سارنی خطبہن پن رش پن حفاظت مقتدین ہت. خطبہن چھ شوب امامن چھ شوب مقتدین ست مقتدین چھ شوب امامو ست دشمنی کے حفاظت کرن پروردگار. آمین یا رب العالمین. امام سب چھ الحمدللہ خاص کر یمزن اہل الحدیث مساجد چھ یتن گاس ہتہ گس اگر کہن پھی بوے اسی تچ مختلف سور یون پڑھن جمعہ دو اگر چھ نماز چھ یون بکرن انکار جمعہ دو اگر اس قرآن مجید کان تی حصہ پڑھو نماز آئے مگر ٹوٹ گس آسم طریق محمد رسول اللہ صلی اللہ علیہ وسلم اس یت پٹھے شام نماز من چھ زرک سنت ادا کرن اکثر چھ اس پڑھن گڈنچ رکز من سورۃ الکافرون دویم رکز من سورۃ الاخلاص چھنا پڑھا صبح نیلے زو سنت چھ پڑھن تتمز تیش اس اکثر پڑھن قل یا ایوہ الکافرون قل ہو اللہ. عبداللہ ابن مسعود اس متعلق شامت رضی اللہ عنہما اس متعلق سچوانا کاؤنٹ لیس انلیمیٹڈ یعنی لا تعداد موقع منز چھمیا پڑھمت یمن دون سنت چن رکعتن منز قل یا ایوہ الکافرون تو قل ہو اللہ احد. یہ چھ امہ موجوب کی آس چھ محمد رسول اللہ صلی اللہ علیہ وسلم سن سنت طریق تم اس پڑھن شام چن دون رکعتن اندر تیم دو سورہ شریف صبح چن دون رکعتن اندر تیم دو سورہ شریف جمعہ دو چھ معمول تہند اسمت تم اس گڈنچ رکعت من پڑھن سورۃ الاعلی دویم رکعت من سورۃ الغاشیہ سورۃ الاعلی تو سورۃ پڑھن گیتن تم سورہ گچھن پڑھن. آج کیا سیزن حجک درائی نا حج اللہ تعالیٰ واتنین یا جماعت استی ساڈ والدین تے اولادن تے امامن تے مقتدین تے سارے مسلمانن کرنین زیارت بیت اللہ دون ورین رکیو حج رکیو نا دون ورین آون کرن یوز گو رب مہربان گرچ یوز چھ دہائی لچ یم لوکل چھ تمن تے چھن یوز اجازت کی تھراؤٹ ورلڈ چھ صرف دہن لچھن اجازت اللہ تعالیٰ کرنین سارے مسلمانن زیارت بیت اللہ. میانو عزیزو میانو شفیقو میانو گبرو اگر سنتس پر عمل آساو کرن تیل بنی سون حج حج مسنون کوشر گئے حجس تیت پر امامن جمعہ دو فجر نماز مس ورنیش رکز من چھ جمعہ دو سنت فجر نماز مس سورة السجدہ دوی میں رکز من سورة الانسانی سورة الدہر تیشت رتوانن یلس سورہ سجدہ چھ پڑھن اتمن چھ اکس آیس مز یون سجدہ تلاوت انما یؤمن بآیاتنا الذین اذا ذکروا بها خروا سجدا وسبحوا بحمد ربهم وهم لا یستکبرون. استکل سجدہ تلاوت اس کرو پتہ کرو نا یلی اتی پڑ امام سبن تمو کر سجدہ تلاوت یہ کت پٹ چھ آسن کر یل سجدہ تلاوت چ آیت پڑ امام سب کر چھ دی اللہ یہ ویس بون کن تا پڑے سجدہ تلاوت دعا سجد وجیہ للذی وشق سمعہ وبصرہ بحول وقوتی پڑے نا الالآخر مختلف دعا چھ آمیت پڑے ایم پت کاشر نہ حاجن کو بیچارن کنفیوژن اڑ ویت رکوہ اڑ ویت سجدس اڑ رود کھڑا ایم پت پیو شخص پیٹ یہ مسئلہ اس نے اردو تا زانن تا چھ اسن اردو تے زانن ایسا اس گو یت پیٹ مسئلہ تم دب تمن پت دیو ہوں تو بھی جواب اڑ چھ شیٹ ویر ہوج اڑ چھ پنتہ ویر ہوج چھنا اکثر چھ اس گسن بجرس مزی تا
تم دس یت پٹ ڈکت چنڈ دوپنک تہو نا زہ تہ مسجد مز آمت شیٹھن ورین مز اکہ دہ تہ سورے سجدہ پڑھنا تہ پتہ جمعہ دہ فجر نماز مز گۄڈنچ رکعتس مز پڑھن سورے سجدہ تم دس یت پٹ ڈکت چنڈ کیازِ اسہ تھو ماہ رمضانس اندر تہ علم تر کیف فعل ربک بہ اصحاب الفیل پوٚرنا اتے پیٹھ پتہ کوٚر رِپیٖٹ بیٚیہِ علم تر کیف فعل ربک بہ اصحاب الفیل اگر زیوٗٹھ پہم سوٗر گوٚو اسہِ چھنہٕ ژاسٕے مۄکلن پٔتۍ کِنۍ ما چھِ مۄکلان بُنیٲدی طور چھُنہٕ اسہِ قۄرانہِ مجیٖدُک شوق بشیٖر رسمی طور اسہِ گژھِ یِتھ پٲٹھۍ مۄکلٕنۍ نٮ۪ماز گژھِ نہ مۄکلٕنۍ سۄنتن پٮ۪ٹھ چھِ اسہِ کمٕے پہم عمل مگر اگر أسۍ جمعہ دۄہ اتھ سورس سنو یہِ کیازِ ٲسۍ پران محمد رسول اللہ صلی اللہ علیہ وسلم گوٚبٕرۍ تھاوان یاد یِمن لگہِ یہِ بکار پرٛٮ۪تھ کُنہِ عملہِ چھُ آسان اکھ ظٲہری حُسن بیاکھ بٲطنی حُسن ظٲہری حُسن گوٚو یُس زن اتھ اندر چھِ حکمت نظرِ گژھان پرٛٮ۪تھ کٲنٛسہِ انسانس تقبیٖری تحریٖمہ کوٚر گُلۍ زٕ گٔنٛڈۍ یہِ چھِ سۄ پوزِشن کہِ بہٕ ہسا چھُس سرینڈر کران سبمِٹ گژھان پنُن پان کران کٔمِس نِش اللہ تعالیٰ ہس نِش یہِ گوٚو ظٲہری بٲطنی حُسن چھُ اتھ اندر کہِ اللہ تعالیٰ چھُ بندس انتہٲیی زیادٕ عٲجزی تہٕ انکسٲری ہُنٛد کِردار پسنٛد جمعہ دۄہ یُس یہِ سورٕ چھُ پران یہِ گوٚو سُنت بٲطنی حُسن کیاہ چھُ اتھ منٛز بٲطنی حُسن چھُ اتھ منٛز بل تُسرون الحیات الدنیا والآخرة خیر وابقا جمعہ دۄہ میانہِ زبٲنہِ واد بوزن والیو اگر چھُ تۄہہِ معلوٗم چھُ دُنیا چھُ فنا سپدن وول دُنیاہس چھُنہٕ بقا دُنیاہس چھُنہٕ خیر دُنیاہس چھُنہٕ دواب دُنیاہس چھُنہٕ کنٹِنیوٗٹی دُنیاہس چھُنہٕ پٔرمِنَنسی دُنیا چھُ فار دَ ٹایم دُنیا چھُ عارضی مگر بل تُسرون الحیات الدنیا تُہۍ میٲنۍ بندٕ تُہۍ میٲنۍ دُنیاہس اندر سوزنہٕ آمٕتۍ انسان چھُ توتہِ ترجیح دِوان دُنیٲوی زندگی چھِنا دِوان اسہِ چھُ مشربٕے گژھان نٮ۪ماز تہِ گژھان بازِ دُنیا کماونس منٛز مشربٕے تِلاوت تہِ مشربٕے درسہِ قۄران تہِ مشربٕے چھِنا گژھان اسہِ چھُ وۄنۍ وننہٕ یِوان فرمُک اگر دُنیاہس وُکت آسہِ ہا رۄبس نِش مچھِ ہِنٛدِس پرس برابر اکھ قطرٕ تریش دِی ہا نہٕ کٲفرس تیٚلہِ پروردگار مگر دُنیاہس چھنہٕ وُکت یِم دُنیا منٛز تہِ چھِ کیٚنٛہہ چیٖز پتہٕ پسنٛد کٔرمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم یِم دُعا ٲسۍ مگن کیٛاہ ٲسۍ مگن پروردگار اکہِ دۄہ کھٲیزیٚم بیٚیہِ دۄہ تھٲیزیٚم پھاکہٕ اکہِ دۄہ کٔرزیٚم شِکم سیر بیٚیہِ دۄہ کرنٲیزن پھاکہٕ گی ہُنٛد پروردگارا محمد رسول اللہ صلی اللہ علیہ وسلم کِردار پیش یتھ گرس اندر عایشہ فرماوان رضی اللہ عنہا اگر رٮ۪تُک ژٔنٛدٕر اوس نیران دانٕے اوس نہٕ دَدان بیٚیہِ رٮ۪تُک ژٔنٛدٕر اوس نیران دانٕے اوس نہٕ دَدان وَنُن اوس یِوان فما یا عیشُکُم یا خالا اے میٲنۍ موسی جان مےٚ ؤنۍ تو دۄن رٮ۪تن ییٚلہِ نہٕ اوس دۄن رٮ۪تن ییٚلہِ نہٕ چوٗلے اوس دَزان تُہۍ کیاہ ٲسوٕ دۄن رٮ۪تن کران تنٲول فرماوان اوس موج اُمتٕچ الاسودان اتمرول ما دۄن کینٮ۪ن چیٖزن پٮ۪ٹھ ٲسۍ گُزر بسر کران محمد رسول اللہ دۄن رٮ۪تن اگر نہٕ ژےٚ تہٕ مےٚ اکہِ دۄہ میلہِ أسۍ ترٛاوو نٮ۪ماز پرٕنۍ تہِ روزٕ تھاوٕنۍ تہِ نٮ۪ماز تہِ سورُے کینٛہہ ترٛاوو أسۍ روشو روشو نا دۄن رٮ۪تن چھُنہٕ دانٕے دَدان محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس گرس اندر عروا بن زبیر چھُ پرژھان رضی اللہ تعالیٰ عنہ تُہۍ کتھ پٮ۪ٹھ ٲسۍ وٕ گُزر بسر کران دۄن کرٛہنٮ۪ن چیٖزن پٮ۪ٹھ اکھ ٲسۍ خٔزٕر کران تنوُل بیٚیہِ ٲسۍ آب چٮ۪وان محمد رسول اللہ صلی اللہ علیہ غلط معنی تُہۍ نِیو غلط معنی نیٖزیو نہٕ کینٛہہ البتہ سٔنزیو حجس درٛایہِ اللہ تعالیٰ واتنٲنی یتھ جماعتس تہِ گۄڈنِچ کٲم کیاہ کرن حٲج صٲب طواف کیاہ کرن طواف طوافس اندر کرن یِم حجرِ اسود پٮ۪ٹھ طواف شروٗع کرن نہ اتہِ پٮ۪ٹھ کرن یِم طواف شروٗع تہٕ یۄس یِمن مسنوٗن کلمات آسہِ یاد سُہ پَرن یِم سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوۃ الا باللہ
تلاوت کرتن ذکر کرتن یہ خوش شک ان اجازت مگر رکنی یمانی تو حجر اسودس درمیان ہچنائی محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو کہ رکنی یمانیس نش واتن ات تہ ہو پھش دیت کیا ہو رکنی یمانیس پھش ات چھ پہ مون ون کرنی اتس پھش ہو دیت فرموک ات پٹ ویزو پن ربنا آتنا فی الدنیا حسنا وفی الآخرة حسنا وقنا عذاب النار پروردگار باسی ژتجہن دہن سترہن دہن پانچ تجہن دہن پنہ عیال جدائی برداشت کرت ثور لچھ روپیہ خرچائم یہ منگن ربنا آتنا فی الدنیا حسنا اے میان پالنہار مے کرز دنیا اس اندر تے بہتری عطا وفی الآخرة حسنا آخرت اس اندر تے کرزم بہتری عطا وقنا عذاب النار بے بچائزم آز نار جہنم دنیا آسن چن غلط مگر دنیا بوجھ گسن چھ غلط کت تھوزو یاد دنیا بوجھ گسن چھ اگر دنیا سوز پروردگار دیندارس منع چھ منع چھ مگر دنیا بوجھ گسن چھ غلط دنیا پرست بنن چھ غلط اشیا دنیا پرست کن دین پرست اشیا دنیا پرست اشیا دنیا پرست بہرحال فرمو کہ دنیا چھ کم دور مگر مے چھ ترے چیز محبوب یم کمس ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم ترے ون بہ کی اخ ون بہ زہ پڑھو تہ پانے فرمو اخ ہسا چھ یمو مز ون نسا نکاح نیک گرواجن چھو ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم دنیا من چھ سوئی امیر کس یمس نکاح مگر کیوت نکاح اد دنیا کلها متاع وخیر متاع الدنیا المرعۃ الصالحة دنیا چھ سوری پونجی سرمائی فائد نفع مگر یت چھ سوئی مسلمان نفع وول یت چھ سوئی مسلمان امیر یمس نیک گرواجن کرو عطا ذات ذوالجلال حضرت اللہ یمس نیک گرواجن سو چھ امیر یمس نیک جوڑ سو چھ امیر کائناتس اندر اوے فرموک پنس امتس فرموک یل گرواجن وشن اسو گتسن کیا وچھو ماربل ہشکانٹ نشکانٹا ربیہ حسن خوبصورتی کمپلیکس مکان دکان دینار درہم یہ وچھوا آج چھ یہ وچھن بہ سوسائٹی کر ات من چھ ٹھ تیتھی تو بہ تیتھ ون وول تہ بہ الگ کڑان تہ نش پن پان ات من چھس بہ تیتھ تو ٹھ تیتھ مگر ون یل ث اسلام چھ ون یل ث مسلمان چھ ون پنس پانس مسلمان چھ ون یل ث خاندارن وچھن گھک یل ث خاندارن ہند انتخاب کرک کت بنیادس پہ خوبصورتی چھن پوشن واجن چھا لکچار پنن وچھو فوٹو ووٹو وچھو لکچارس اندر مسل پاور کیا تھا وغیرہ ہوئے ہپی وپی کیا تھا آسان چھنا یہ نار ٹنگل ہو آسان انسان لکچارس من چھنا دہ تر وری گزرن بتھس گنہ کھسن ڈیکس گنہ گھن کھر وتھن برابر مس وت ثلن نیرت یم آز مستس پہ غرور چھ کرن یم آز پنس لکچارس پہ غرور چھ کرن یم ساری چیز چھ مکلن والے یت ون ون لکچار جوانی تی بجر یم چھ ترلم مگر یم گزرنس ما چھ لگن تور انسانو یم گزرنس ما چھ لگن تور انسانو کت چھک دپن یم
زرت زمین یہ چھو سوری میون یہند یہ گڑ اوس تم کتے ہیں نادان انسانو یہند یہ گڑ اوس تم کتے ہیں نادان انسانو نظر کت پٹ کر کت بابا دم سوت کوتا ابن آدم ہتھ چن موت پیالن کیا دچھک مشران انسانو پن ساتھی پن یار پن بھائی پن دوست پن مال موج پن بین پن بھائی پن کلیگ نظر شایون کم کم یار رہے کم کم جوان رہے کم کم بزرگ رہے کم کم صدور رہے کم کم علماء رہے کم کم با عمل رہے دولت رو در ماج انشاء قل اللہم مالک الملک تُؤْتِي الْمُلْكَ مَن تَشَاءُ وَتَنزِعُ الْمُلْكَ مِمَّن تَشَاءُ وَتُعِزُّ مَن تَشَاءُ وَتُذِلُّ مَن تَشَاءُ بِيَدِكَ الْخَيْرُ إِنَّكَ عَلَى كُلِّ شَيْءٍ قَدِيرٌ قال شاه سبحان غدا نظر شو دیون نظر چھنا اس اپاری اپور دیو نظر عمران خان اللہ نواز شریف گنجائش نظر یہ نہ بادشاہ روزن وول نہ مخدوم روزن وول نہ دولت روزن واجن نہ حسن روزن وول سب کچھ مٹنے والا ہے اگر کوئی چیز باقی رہنے والی ہے دین ہے ایمان ہے بس یل سے خاندان ہند انتخاب کر شکل ثن کمزور لاباصفی حسب ثن کمزور لاباصفی دولت ثن کمی کوئی پرواہ نہیں ہے فز پر بذات الدین تربت یداک میں خبرہ مین کوڑی ساسا دیزی دین اس ترجی دین اس ترجی دیکھ خاقالود کری اترب محدثینو کور شرح برکت کری نکہس ذات ذل جلال حضرت اللہ جل جلالہ جل شانہ شخص آو سودن محمد الرسول اللہ صلی اللہ علیہ وسلم سندھ حکم اکس کوڑے مالس امس فرمو رسول اللہ صلی اللہ علیہ وسلم یوڑے فرموس چکیز نے نکاح کارن دبن بچس غریب میش حسن تکامی پہم شکل صورت تکامی پہم میس چن سہل سہل کہن تی کوڑے مول پنی کوڑے نکاح کارن خاطر بچس کوڑے مول تو تیچو کوڑے مول یل صبح بوشنی گس بت وشتو مکان چکا آمدنی چکا کھون چھا چون چھا یہ پرت کنس مالس پن اک تما اکھ مون زامتر گھس آباد آس مین کور گھس آباد پرت کنس یہ غلط کی بہت غریب بہت حسن کن تہ کمزور مے کس دی پھمس گھ پھلنس دپس مش سوزن وول محمد الرسول اللہ صلی اللہ علیہ وسلم امام تبرانی اونمت رحمت اللہ علیہ بیہ اونمت امام بزار مسند بدار صدر فرمان یل دروازس گو دستک دون کس چھک بہ ہس فلن ناؤ چھم فلن کیا سا دلیل میں سوزن وول محمد الرسول اللہ صلی اللہ علیہ وسلم کیا سا حکم پیغمبر برحق صلی اللہ علیہ وسلم سن بچی ہے تمس مے ست کر نکاح کاشر پٹ گو منزم یارس کم کر محمد الرسول اللہ صلی اللہ علیہ وسلم یل رسول اللہ صلی اللہ علیہ وسلم میڈیشن کرے اچھا پت پھیرن اجازت چھا اچھا مگر یہ کور مول ام دس نظر بتس بی دس پلون ولون نظر بی دن ظاہرس نظر ات گو نا یہ سیٹسفائی مطمئن کی ام دس ہے ثیر واپس پیغمبر صلی اللہ علیہ وسلم ون تم ون کور مل بہ کر مشور کیا کر ات مز آئی خاندارین تہ برہ کن کیا سا میان سردار تھی کمس ست کر گفتگو یہ سا سوزمت پیغمبر برحق صلی اللہ علیہ وسلم کمہ گرد امس ہسا سانہ کور ست کر
یم چھ کوڑ تراون نظرا یہ آفتاب اڑ بس مفہوم کرن بیان یم ساری الفاظ آسن نا تی چھ کوشر ات مز ہیکی الفاظ اور یور اسیت نو سمر رٹی ہم تی آج چھنا فونس پہ سہل چھنا بے خاص کر مولوی صاحب امس مش پیون تیدر کر اگر ام کور ہو کرنس ریکارڈنگ تو کرنس وائرل کرنس نا وائرل آج چھو تو سارنی ہن وائرل کر مولوی زیادہ پہ بچار پریشانی چھنا یہ بت میٹ تھی کھسان واٹس اپس فیس بکس چھنا چائے پیال تھی تھی کھاڑان چھنا کھاڑان بدقسمتی یت قومس بس سخ کھوژان یت ول زیادہ اللہ تعالی چھ بہتر زانن یہ کیا رنگ ہائے ین ولس وقتس اندر یم شاٹ کلپ واٹ کلپ مت تو کڑان کی فل تو کڑان اگر اپلوڈ آس کر کیا خطب یان تھی تھی پانس زینان مولوین ہندس وننس شاٹ کلپن مجھ تھی زیادہ ویو یوان تہ مال ظاہر ضرورت آج مولوین تہ کنان چھنا مولوین تہ کنان مے کرزو معاف یتن تہ شرارت ات کھستن مے کیا کر تہ کھستن مولوی مہ کنی ہو کی مولوین دیو پنن وقار نہ اس روپی ضرورت نہ تہ روپی ضرورت سون دشونی ہن رزاق چھ ذات پاک حضرت اللہ یمن گوبرن تہ مقصد دینچ خدمت اس تہ مقصد دینچ اگر ون یہ ذریعہ گھس کن سات غلط یا سان ذریعہ اوور آل چھ دعوتس واتن نقصان آج گو امتس واریہ زیادہ نقصان بہت اوتر تہ اکس جائیں ون واریہ مسجد نش دور مولوی چھ سبب بنے مت مولوی ویل کوکر جنگ جنگ کور پانہ ون آج چھنا واریہ فیس بکس پہ کوکر جنگ جنگ کرن پانہ ون اخ مولوی بیس مولوی اس بیاکھ مولوی چھنا کرن یم چھ ساری سارنی جماعتن ہند کوکر جنگ جنگ یت پٹ کوکر دگ دگ چھنا پانہ ون آسان یتھے پٹ چھ آز کرن ہنفی مولوی تہل دس مولوی تہ ہم تہ یم تہ یم تہ اللہ تعالی چھ بہتر زانن کیا آس مستقبلس اندر وچھن تہ اگر تہ اختلاف تہ چھ تو تہ تھو پنی جائے تو چھو فیس بکس پہ کھسان گھر کیا آس ون اس کیا آسن ون گھر حض اکس اک دستار والن اکس اک سہ تنقید کران اس گھرس اجازت کرنس محمد رسول اللہ صلی اللہ علیہ وسلم فرمو امتس پنس من لا یرحم لا یرحم اس نے انسانیت پہ رحم کر تمس کر آسمان وول رحم اس نے مسلمان عزت کر رچ تم سندس عزت کر رچ رب کر سا مولوی لگے کس اک سندس عزت پت مقتدین ہن چھنا مقتدی آسن زاگنی کینسا گوز گسن حنفی مقتدی زاگن اہل حدیثس اہل حدیث مقتدی زاگن حنفین پتہ کیا فیس بکس پہ لڑائی آسان اللہ تعالی چھ بہتر زانن بہ زیادہ بوزن یہ واز کی کت پہ فیس بکس پہ البتہ چھس بہ کمنٹ پڑھان چھنا اس تہ فیس بک چلاوان اوے چلاوان اس تہ گژھہ نا اپ ٹو ڈیٹ آسن انفارمیشن اس تہ چلاوان تتہ چھس بہ کمنٹ پڑھان پتہ او ہو یم کیا اکس اک دستار گنڈن اللہ تعالی چھ بہتر خنزیر کر کر کت کران لعنتی کر کر کت کران بدبخت کر کر کت کران اڑ چھ ام خود برونٹھی پہم نیران افسوس چھ گژھن واللہ افسوس چھ گژھن واللہ خدا را کریو انصاف یت امتس سید کریو انصاف یہ آفتاب آڑ یہ کور بڑ خوبصورت کوڑی ہنز موج تہ نیران حاصل ونتس اس کرو مشور کیا کرو مشور پت وچھو اتھ مز درائی کور تیل اس گژھن مالس ماج سبق مشرب تو کس اس پاون یاد کور اس پاون یاد نیچو اس پاون یاد آز نہ مالس ماج سبق یاد نہ نیچوس تو کورے آج مول موج تہ واٹس اپ بنیومت فیس بک بنیومت تو کور تی کورین تہ دز نیچین تہ دز موبائل کالچن چھ ساری آسن بون کن وچھن یم یم بڑ کس تام آسن تم دپن ون انو اس تہ گندو تی تم چھ دپن اس تہ تہ چھ ساری بون کن وچھن اتہ چھ کتھے کرن کا نیچو چھ پنس کمرس من کور چھ پنس کمرس من بہ سلیبس اپلوڈ کرن تم آسن بدل سلیبس کوربت اپلوڈ سلیبس چھ اپلوڈ کرن مت ہنسو
رونے کا مقام ہے. نیچو دبن بشو شاید کیا پڑھن آن لائن کلاس آن لائن کلاس شب پڑھن آن لائن بیمانی آن لائن جل سازی ختم گو یو قوم اللہ تعالی چھو بہتر ام میچ ور اتن اندر شٹن ساسن دتس موبائل ہت روپیہ دتن مسجد شریف اس نہ دتو درسگاہ درسگاہ چھ گور آباد درسگاہ من چھ سٹاٹ یت چھ سوری ٹاٹ چھ نمت ات پٹ چھ قران پڑھن ویل شٹن ساسن چھ موبائل دیون ہت روپیہ چھ گبن شیطانن ورگ لوک شیطان چھ دپن نہ سوشل سٹیٹس چھ تیلی یل چونس نیچس تہ آس اینڈرائڈ فون تیل چی سوشل سٹیٹس درسگاہ استن آباد ہاں مولوی صاحب نے ہاتس پہ لڑائی لڑائی چھا مولوی صاحب نے ہاتس پہ لڑائی احساس کن ہر رہی تو اشک نو ضرورت کی اد سکھ تو چھ کہ من دون ہاتھ نہ شاہ من تمن پہ چھ لڑائی وڑایا کیا ہو گیا ہے اس قوم کو کتس واتو بہرحال اس کرو مشور اصل ون تھس کوڑ آئے واپس دپن ابا جان بچس نو تہ پیٹ ممی بچس نو تہ پیٹ مگر میں ون تو امس جوانس کو سودن و اگر تو پیغمبر کریم صلی اللہ علیہ وسلم سن سوز مت جوان کرو پن گھر منز نبر بیس دت وس اللہ بچائن دک مے ون تو اس ما گو نار ذات پاک حضرت اللہ اس ما گئی نا فرمانی جناب محمد رسول اللہ صلی اللہ علیہ وسلم تیل گوبرا چون کیا مشورہ فرمون اخ مے دیو ایم سید گسن بگس پان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم کمی خطر گچک بکرس یوڑ عرض یہ تو میان خطر کرو پسند میں چھو قبول یا رسول اللہ صلی اللہ علیہ مبارک کھینچ وہ نقشہ کہ جس میں اتنی صفائی ہو ادھر حکم پیمبر ہو ادھر گردن جھکائی ہو پت پت پکن ویل بنو مشور دیت محمد الرسول اللہ صلی اللہ علیہ وسلم کوڑ تزین دین دار لڑک تزین رپے اگر کم آس رپے سوزن وول پروردگار آخر زمانس من پیشن گوئی ہم جب رچن ول آ تم بنائن تھد تھد مکان تھی تھی آج وچان آخر زمانس اندر پیشن گوئی یم زن کن کار کی آسن تمے کرن وارہن تھدین انسان ست مقابل آج ساری دولت مز بروٹ صرف کمی دین عمل ایمان باقی سوری اکس اک مان خاطر آج تیار کی بہ محتاج سی اگر لچھ مے کرور اگر کرور چی مے زرور روپین ہن کمی روپین ہن کمی دینارن ہن کمی درہمن ہن کمی اگر کمی سو ایمان کمی سو عمل ہن کمی سچ اعتقاد کمی بہرحال فرموک دینس دیزو ترجیح یل دینس ترجیح دیو خاک آلود کرو تہند اتھ پروردگار شرح کور محدثین کرام برکت کرو تیل نکاحس نکاحس کم چیز برکت فرموک ترے چیز سچو سورہ روم کے حوالے ومن آیاتہ ان خلق لکم من انفسکم ازواجا رب دبان میان نشانی من چاخ نشانی مکر مردس نشی ام سن جوڑ پد مرد چھ نامکمل یو تام کیا اسس جوڑ ام چھ گاڑی ہند برابر زٹور اگر کوئی ٹور آج گاڑی پگہ زندگی ہند چھ برابر ام دشوئی سنف برابر مقام تو وقار ہوئی ریسپانسبلٹی الگ الگ شعبہ جات الگ الگ فیلڈ الگ الگ مگر انسانیت بساؤن خاطر یوتا مرد سن ضرورت یوتا کم سن ضرورت زنی ہنز تی ضرورت انسانیت بساؤ یمنی دون نش ربن آگو آدم علیہ السلام بے گئی ہوا علیہا یہ مناو دشونی ون ہن لباس لکم وانتم لباس لہن یہ زن چھو مردس لباس مرد چھو کمس لباس لباس چھو دشوئی
مرد تہ لباس زن تہ لباس دشونی ون لباسس کرزو رچ ات کم ست گھ رچ دین داری ست نت یہ لباس کال لاگن انسان صبح کڑان نبر آج کشیر مز آمز ٹینٹیٹو فگر برہ کن ٹینٹیٹو ہت من ترہن طلاق گھن ہم ہت نکاح نا گھن ترہ نکاح ودن نو ٹائم بریک گھن وجہ ڈیو ٹو اگنورنس ڈیو ٹو الٹریسی ریلیجسلی سٹینڈ دینی طور سٹینڈ اچھا نکاح سمجھ مت یہ فزیکل ریلیشن شپ یہ فزیکل ریلیشن شپ یوت کن یہ اگریمنٹ کن یہ ریسپانسبلٹی کن یہ ڈیوٹی کن یہ رائٹس اگر فکر آسہ دین تورمت امس آسہ پتہ یتن فزیکل ریلیشن شپ تیچہ یہ سپرچول ریلیشن شپ تیچہ ریلیجس ریلیشن شپ دینی کیا چون دین ات نکاح ست واپس چون تو میون دین نامکمل چون تو میون اخلاق نامکمل چون تو میون حیا نامکمل توتام یوتام کیا آسہ نکاح محمد الرسول اللہ صلی اللہ علیہ وسلم فرمان اذا تزوج العبد فقد استكمل نصف الدين يمس مردس يمس غبرس نکاح شیون کرم ام سند نصف دین چھ مکمل دین چھن مکمل آسنے تو تام یو تام کیا اس نکاح سچ چھ دین گسن مکمل نکاح سچ چھ اخلاق گسن پخت اخلاق گسن یمس نہ نکاح سچ اخلاق تو دین تہیا گس پخت تمس پہ پنس پانس کر احتساب اوے فرموک اگر نکاح پت تہ بد اخلاق بن سہ تروہن تنس تام کھڑس تیت لائس کن زو کڑس آر گس نی کت فکر تاران نکاح پت تمس نہ اخلاق پختہ گھ سہ تروہن کتام تنس تام کھڑس تیت لائس کن آر گس نی زو کڑس کنو سم نکاح گھن پت تن دین محفوظ تھومت پن اخلاق محفوظ تھومت اوے فرموک امت کن جوان یا معاشر الشباب من استطاع منکم الباعۃ فلیتزوج امت کیو جوانو یمن طاقت دتو ربن تم کرزو نکاح یہ پرڑزو نو گڑ بن بہ پروفیسر گڑ بن بہ لیکچرر گڑ بن بہ پائلٹ گڑ بن بہ ڈاکٹر انجینئر توت تام آسان جوانی ختم گم ژتجی وہر آز جوان لڑکہ تو لڑکی یت بے نکاح ناٹ ان ہنڈرڈز بٹ ان تھاؤزنڈز کشیر من کوڑی تو لڑکہ ساسن مز یمن عمر پانچ ترہ وری ژتجی وری ترہ وری چھنا خاص کر بازرن مز مے کرزو معاف یت نو تہ حت گژھو امہ موجوب کہ ون حس بنو یہ لیکچرر ون بنو نا یہ پروفیسر اس ما پورمت اچھن پورمت کی اس آیا ون نکاح سی ربن تھامت یہ برکت ان یکونوا فقراء یغنیہم اللہ من فضلہ واللہ واسع علیم ربن فرمو یم تہ مز بے نکاح مرد تو زن تمن کریو نکاح تمن کیا کریو اللہ تعالیٰ فرماؤ نکاح سے کیا دم بہ یمن پیسٹری ویسٹری تھی گھو پیسٹری کھان کشر آج نئی پیسٹری آم مولوین تنا کھانا چھنا مولوی ٹھیلہ تلان پانس سور چور کلو یہ مولوی ستن تمہن مجھ پنس ٹھیلس برن تمہن مولوی سند ٹھیلس برن چھنا برن مے ون مکھیو دبک ہے یہ تشدد کران بس سہل سہل کھان کی ون کن جائے کرن مجبور مگر واری مولوی گئی مے ناراضی دبک ہے ٹھیک بت پھلس تاٹھی مے دپک نہ بس پن طور کھان کی تھی کھیو تھی کیا دلیل کھیو تھی بس انکارس کی بس طالب علم بہ ہوں فتوا دت کی فتوا بڑ علم دن مگر یوتام مے مطالعہ کور مل سند گھر چھ مے نظر سلفن نش مے نظر کی اگر آس مولوی صبس دلیل ولیلہ مے تھی ون زو سہ گو یہ کہ حضرت فاطمہ یل نکاح کورک رضی اللہ عنہ حضرت علی رضی اللہ تعالیٰ عنہ سہ مے نظر گومت کی پانچ دہ نفر پتہ سالہ والا کن جائے تھی پورمت ہم بغیر حض تہ پورمت کن جائے
سلفن نش کن جائے تو پڑمت یل عبدالرحمن ابن عوف رضی اللہ تعالیٰ اس نکاح کروک اگر سالر نین ایسین تیل ایسین گوڑنیت محمد رسول اللہ صلی اللہ علیہ وسلم میں یہ پڑمت چھو بس یو تے دلیل دیوان پتہ یو تے پانستا حضرت عبدالرحمن ابن عوف اس وچک نئی پلوا زردیرہ وردیرہ فرمو سے یہ کیسا دب تو ان میں کور نکاح فرمو سے اس نے جکھا بری وان سا چھے کیا دیو تو مہر دبن میں دیو خزران چھے برابر سون اگر سالر آسین پیون نین تیلے سے گوڑنیت محمد رسول اللہ صلی اللہ علیہ وسلم عبدالرحمن ابن عوف میں گئے چھے پیغمبر صلی اللہ علیہ وسلم بگر گئے چھے یہ آج پننی جائی دو پی ہے گو کیاس مگر رسول اللہ صلی اللہ علیہ وسلم پت ہی امو چھو کیا کرمت نکا بیاخ مسئلہ تدراو نکا گئے چھے اگر پانے استاکت پانے پاڑو ضروری چھن کیا مشتاق احمد ویری آنا نشو ضروری بے کان آنن پانے تے حقوق پڑھت اگر طاقت بوئے حض بوئے سائسی مولی سائسی اللہ تعالیٰ ہم صلاحیت جسم سو حق پڑھت کیا دے اگر رسول اللہ صلی اللہ علیہ وسلم نکاح ایسے پڑھ متل ایسے نا تی من پاتا عبدالرحمن ابن عوفس کم چی تیل نکاح پڑھ میں تھی یہ پڑھ جو تے پانے تو چھو مین گو بھئی سالہ والا کرت نکیہن پت فرموت سو چھک مہراز کاشر پٹھ نا کہ اولیم ولو بشات ولیما کر سا ہے یا ولیما اس تم سن انکار کرت کیا ولیما کمس ونک عبدالرحمن ابن عوفس ونک ولیما کر اگر نہ زیادہ طاقت تیل کیا کرے چھاؤ جی مار مگر اردہ وردہ سن چن تے امید کیا بات پھولا بے گئے سن پھولا آسن سو گیا ٹھیک مگر یہ چہرن دو خود چھنا آج کم تام اس پہ مرن آج چھو کورونا رست کوڑ بود کورونا رست انا للہ و انا الیہ راجعون کورونا دراو کورونا تاتی کوڑ رست کوشرو اللہ تاتوز توب کوشرو کیا کوڑس رست اللہ انا للہ و انا الیہ میں نے آنے میں پیدوی لڑ میں دبیا میں گوشتا بشو گاٹا تیو چور برابر یہ متھائیو آکوئی یہ جن نکاح باسن یہ آئی کھنچانا پیسٹری ویسٹری آشکانٹا نشکانٹا بے گئے چھو آئی پلوا والوا آسن بے گئے چھو آئی بنگولا بنگولا آسن رات ہو سوز با رات ہو اس میں اتر سب تسوئی تھی اسی اوئی کس جائی دبن ہے باسا وہ تس بہ بجے تھود وستر پیٹ بہ بجے تم ایس اور آمد بچی ہت دبن یہ اور گاسوین تور میں فکری یہ شو کھاندر تاتی اس میں ٹاس ایسا ہی نا یڑی ٹاس سیتھ ونچے اس طرح ون بنگول چھنا دبن بہ بجے انتیم بچی تیت بنگول ترائیخ اللہ تعالیٰ چی بے دبن بگوس اللہ تعالیٰ شنگا وی پیڑس پیڑ چیسے ونو دبن بگوس بیڑ پیڑ بون میں دو فائرنگ گئی بیڑ پیڑ گوس بے زمیر کوم بے ضمیر قوم یت قومس اصلاح کرن چھو انتہائی زیادہ کاردارت والا معاملہ یہ قوم چھو نصیحت ماننے خطر تیار قوم چھو ماننے خطر تیار کیا میں نے عدیدو میں نے شفیقو میں نے گبرو فرموخ دینس دیو ترجی دینس تو کریو نکاح یل تو نکاح کریو نکاح کس سے کیا میلے فَإِنَّهُ أَغَضُّ لِلْبَصَرِ وَأَحْسَنُ نکاح سیدھی گیسی من چشمن جھکاؤ بے گئے شرم گاس حفاظت یہ مثل نکاح پتی چشمن گئے جھکاؤ شرم گاس گیس حفاظت امیک مطلب گو تو امی شن نکوک مقصد حاصل گومت اگر نکاح پتی سبادہ خلاق رود تیل چھن تو امی شن نکوک مقصد حاصل گومت 90% جوان متعلق شاہ شکایت ایون یہ من نکاح پتی اخلاق پکت چھگا چھن واجہ امی شن گوڑے یہ کنسپٹ کلیر آسن کہ بکر نکاح کامی خطر میں گز گز بسر گسن میں گز حفاظت امی شن نکاح آسن جسٹ انٹرٹینمنٹ انجوائیمنٹ بطلن خاندار ان سبن گسنا دوئی دوئی ترئی دوئی اللہ تعالی بچوئین آز چھ پانین پریوٹ لائف تیون خاند موبائل اس ونی اسا گئی اس خاندر پت اس کری انجوائیمنٹ کپر ڈال لے کسمز گئی اس نشاد گئیس شالمر گئیس بجد من سو مرد کوتہ بے غیرت یہ مردن پنی خاندہ ارنیو ہن فوٹو کور اپلوڈ کات پیٹ میں چھو کینسا سٹائم اس نیبر پڑھ موت کینسا سٹائم اس بھی نیبر پڑھا
أسۍ ٲسۍ کٲشِر 10-15 لٔڑکہٕ. اَسہِ اوس زٕ پور لاج. ترٛیٚیمِس پورَس ٲسۍ أسۍ کھَسان وۄنۍ ییٚلہِ أسۍ کالجہِ پٮ۪ٹھ یِوان ٲسۍ تھوڑا رِلیکٕس کَرنہٕ خٲطرٕ. اَکہِ دۄہ یِم ہَمساے ٲسۍ یِم آے اَسہِ دوٚپُکھ تُہۍ مہٕ کھٔسِو لاجَس ہیوٚر کینٛہہ. اَسہِ دوٚپمَن ہے اَسہِ چھِ رٮ۪نٛٹَس پٮ۪ٹھ یہِ کِراے پٮ۪ٹھ أسۍ کیٛازِ کھَسو نہٕ. تِمو دوٚپ اَسہِ ہَسا چھِ اَتھ اعتراض نَتہٕ بَدلٲیِو ڈیرٕ. اَسہِ دوٚپُکھ کیٛاہ دِ. دوٚپُکھ ییٚلہِ تُہۍ ہیٚر چھَتَس چھُو کھَسان تۄہہِ چھِ سانٮ۪ن آنٛگنَن کُن پٮ۪وان نظر, تَتہِ چھِ آسان سانہِ بٔچی, لِہذا یہِ چھُنہٕ تۄہہِ اَلَگ. تِمَن ٲس نہٕ بٔچی کُن نظر سٲنۍ گژھان برداش. أزیُک مَرٕد چھُ پنٛنہِ خانٛدارنہِ کَران ایٚکٕسپوز کَتھ پٮ۪ٹھ؟ موبایلَس پٮ۪ٹھ. مےٚ ہَسا اوسُے راتھ خانٛدَر, کٲشُر گوٚو یُتھ أمۍ ہو خانٛدارٕنۍ ڈرٛایوِنٛگ کَران کَران ٲس نا, کٲشُر گوٚو یُتھ أمۍ ہو خانٛدارٕنۍ. وٕنۍ چھِ رۄخصتی گٔے, اَمہِ ساتہٕ ٲس خانٛدارٕنۍ ڈرٛایوِنٛگ کَران, تٔمِس اوسُکھ تُلمُت ویٖڈیو. دوٚپُکھ وٕچھ ماڈٲرٕن کۭتیاہ چھِ کٲشِر. یہِ چھا صحیح؟ یہِ چھُ اِنتِہا. اور ییٚلہِ قومَس منٛز یہِ چیٖز آسہِ سُہ قوم گژھِ نہٕ فلح تہٕ کامیٲبی لَبان, سُہ قوم گژھِ نہٕ فلح تہٕ کامیٲبی لَبان. فرموکھ نِکاح کٔرِو دیٖن کِس بُنیادَس پٮ۪ٹھ, دیٖندار سٕے آسہِ پَتہ رِشتہٕ کیٛاہ گوٚو. مۄختصر کَرٕ بہٕ وۄنۍ, دیٖندار سٕے آسہِ پَتہ رِشتہٕ کیٛاہ گوٚو. تیٚلہِ آسہِ نہٕ برٛیک گژھن وول کینٛہہ, تیٚلہِ آسہِ أمِس پَتہ مےٚ ووٚنُکھ لِباس. لِباس کیٛازِ ووٚن مےٚ رۄبَن؟ مَردَس ووٚنُن لِباس, زَنہِ ووٚنُن لِباس. لِباس کیٛازِ ووٚننَس؟ لِباسٕے چھُ خصوٗصیت, لِباس چھُ خوٗبصوٗرتی دِوان. اَمیُک مطلب گوٚو یہِ میون گوٚبُر بَنیو یہِ اوسُے خوٗبصوٗرت اخلٲقی طور, اللہ تعالیٰ بَنِن أسۍ دیٖنی طور تہِ خوٗبصوٗرت. أمۍ چھُ گَرٕ کوٚرمُت بَڑٕ دیٖنی طور پَنُن خانٛدَر پیش. پِرٛژھِو یِمَن گوٚبرَن, یِمو وَنیو مےٚ ژٕ تُہۍ ییٖزیو تَپٲری, مےٚ گوٚو تھوڑا لیٹ پَہَم, بہٕ اوسُس بٮ۪مارَس خبرِ. اللہ تعالیٰ پوشنٲین اَسہِ یہِ دیٖندٲری, اَتھ چھِ أمِس أسۍ مُبارک دِوان. اللہ تعالیٰ کٔرنَکھ اَتھ منٛز اِستِقامَت عطا. یِمو چھُ واریاہ گَرَس اَندَر الحمدُاللہ کَنٹرول کوٚرمُت یَتھ دورَس منٛز. ییٚلہِ رِشتہٕ چھِ ناراض گژھان, اگر سُنت مُطابِق آسہِ خانٛدَر کَرو, پِتٕر, ماسوٗ, پۄپھو, کُلیٖگ, سٔرکٕل, نیبَرہُڈ, نِیَرٮ۪سٹ وَن یِم زَن چھِ آسان, تِم چھِ دوٗرَن. اگر سُنت مُطابِق نِکاح کَرو, ییٚتہِ چھُ مَدٕ ہوتہِ ڈٮ۪ک گژھِ آسُن, کیک گژھو ژَٹَن وٲلۍ أسۍ آسٕنۍ, أسۍ گژھو اللہ تعالیٰ بَچٲیِن وٮ۪سٹٲرٕن کَلچَر اَپناوَن وٲلۍ آسٕنۍ. خۄش چھِ گژھان سٲری ہَمساے دَپان مَزٕ آو آز, چھُنا؟ ییٚتہِ چھُ مَزٕ یِوان اَمے سۭتۍ. اگر نِکاح گژھِ زیوٗٹھ پَہمَتھ, اَمہِ سۭتۍ چھِ تَنٛگٕے یِوان. تُہۍ ما آیوٕ تَنٛگ؟ نہ حظ پوٚز ؤنۍزیو, تَنٛگ ما آیوٕ؟ چھِ تَنٛگٕے پَہمَتھ یِوان. ییٚتہِ چھِ کٲشِر وَنان یہِ تھٲیِو دَنٛدَگ برٛونٛٹھٕے مۄکلٲیِتھ, دَنٛدَگ تھٲیِو پَتہٕ گژھِ ڈِسٹٲرٕب. کَتھ گژھِ ڈِسٹٲرٕب؟ رِستَس, کَبابَس, وَنوَنَس, یوٗرَپَن کَلچَرَس, گارَن ہِنٛدِس سٹایلَس, اَتھ گژھِ ڈِسٹٲرٕب. قۄران چھُ غبٕے پَہم یَتھ قومَس, حدیٖث چھُ غبٕے پَہم یَتھ قومَس, اِصلاح چھُ غبٕے پَہم یَتھ قومَس. مگر فرموو ژےٚ ووٚنُے مےٚ لِباس, لِباس کیٛازِ ووٚن رۄبَن؟ لِباسَس چھِ کینٛہہ خصوٗصیات, کینٛہہ بیوٗٹیٖز, کینٛہہ کَرٕ بہٕ بیان. گۄڈنٮ۪تھ چھے خوٗبصوٗرتی اَمہِ خانٛدرٕ سۭتۍ, خانٛدارِنۍ أنِتھ, خانٛدار دِتُے رۄبَن, بَنے خوٗبصوٗرت دیٖنی طور, اخلٲقی طور, شکلی طور کیٛاہ آسہِ تہٕ کیٛاہ نہٕ آسہِ, یہِ چھُ رۄبہٕ سٕنٛز تخلیٖق. کٲنٛسہِ نَس بٔڑ, کٲنٛسہِ نَس لۄکٕٹ, کٲنٛسہِ کَن بوٚڑ, کٲنٛسہِ کَن, کٲنٛسہِ شنٛجہِ آسُن, نہ کُس کَرہوسا پٲدٕ. ما ترى في خلق الرحمن من تفاوت فرج البصر هل ترى ثم ارجع البصر كرتين ينقلب اليك البصر خاسئا وهو ربرمان من استخلق سندر شنقص لقد خلقنا الانسان في احسن شانج تايم مش معلوم كم شبن شانج كم شو كان چٹيت شرب زانن کٔمِس چھُ بُتھ پرٛون, کُس چھُ کرٛہُن پَہم. یِم چیٖز چھِنہٕ رۄبَس نِش معیار. اگر اَسہِ اللہ تعالیٰ تیُتھُے بُتھ دی ہا یُتھ بِلال اوس رضی اللہ تعالیٰ, اللہ اکبر, پَتہٕ گوٚژھ تیُتھُے مقام آسُن یُتھ مقام اوس بِلال رضی اللہ تعالیٰ. یَپٲرۍ اوس تبت یدا ابی لہب, اللہ اکبر, تٔمِس اوس نارٕکۍ پٲٹھۍ یِتھ پٲٹھۍ نارَس چھِ آسان رٮ۪ہہ, یِتھٕے پٲٹھۍ اوس چَمکان. کٔمۍ سُنٛد روے؟ ابوٗ لہبَن. مگر رۄبَن ووٚنُس تبت یدا, تباہ گژھ, برباد گژھ, کیٛاہ مہٕ لَگہِ نے نہ مال بکار نہ اولاد بکار, اَدٕ سِیاہ ناوٕچ بٮ۪مٲرۍ ژھٕنِس رۄبَن. لاش واتلَن اَتہِ پے تٔمۍ سٕنٛز لاش تُلناوٕنۍ.
کی دس نوٹ کن اولادن ین پروردگار بی طرفوس بلال رضی اللہ تعالی اللہ اکبر امس دت سہ مقام رب کائنات اللہ اکبر پتہ مکہ گو ساری اس پاڑن کمس دی بانگ پڑنس اجازت محمد رسول اللہ فرموس خاص آز قاب کے چھتس پٹ فتح مکہ گو آج چانے زبانی یسن قاب کس چھتس پہ بانگ بوز محمد رسول اللہ صلی اللہ علیہ وسلم ابابکر صدیق اس پراڑن فاروق عدم اس پراڑن عثمان ذنورین اس پراڑن حضرت علی اس پراڑن رضوان اللہ تعالی علیہم اشرف مبشر اس پراڑن این سعادت بدور بازو نیست تان بخشن خدائے بخشندہ رنگ سیت کیا گیسے پلو سیت کیا گیسے صدریو سیت کیا گیسے کارا کلیو سیت خوبصورتی دیتی ربن کم سیت نکاح سی دیندار بنو نک الحمدللہ دویم چیز پرٹکشن دیتی ربن گرم گو کاٹن لوگ نا کیا دے گرم اسو گو منچ گرم نش بچن خاطر تی الگ پلو سردی نش بچن خاطر تی الگ پلو گو پروٹیکٹ یمون گوبر یمین کوڑ مارلی ریلیجسلی گو ایم سن حیا پروٹیکٹ گئی زی چیز تریم اندر کن ہیکہ مے داغ تہ ایسی چھنا ہیکن ایسی مگر لباس چھ پٹھ داغ یا تو یمون نظر پر مگی اوئے گو نکاح سہ کر زی ایمس کوڑ پرد یہ کوڑ کری آج چھ کرن چھا پتہ یل نہ اس نکاح کیا گو ونچن مومل گھنے ام فون آن کورمت کم کور حس مالس سہ تلان ڈنڈ تو ڈنڈ ہت کمس لڑکس لڑکہ تیتھے لڑکی تیچ اللہ ماشاء اللہ صرف تم یمن اللہ تعالیٰ دینی طور پختگی اس عطا تم آئے ون یہ کرو اندر کنے پن مسئلہ حل یہ اسو نا گارن پہ تراؤن کی کن سات ہیکہ ڈفرنسز گھت اس سر بہ اختتام ڈفرنسز گئی حضرت علیس تہ رضی اللہ تعالیٰ کمس ستھ حضرت فاطمہ ست رسول اللہ صلی اللہ علیہ وسلم یل سفر پہ مسجد من رقص پڑھن پہ نیون سیدھا تشریف کمس کن فاطمہ کن فاطمہ اس ٹوٹ کور گھس ٹوٹھے آس نیچو تہ گھس ٹوٹ آس مگر نیچو کر کمی پامت خدمت کورے کرن زیادہ خدمت بڑ نیچی آسان لال اللہ تعالیٰ ہن بنمت مگر زیادہ پہمت وفادار نیران کورے اوے کر کورن کن زیادہ اشار محمد رسول اللہ فرموک یہ گئی فاطمہ گوبر حضرت علیس فرموک نسا ہے رضی اللہ تعالیٰ ابو جہل سنز کور نکاح مز انس دمین بے اجازت یہ کفر کے سردار سنز کور یہ اسلام کے سردار سنز کور یم زبین اکسی جائے ات وات فاطمہ تکلیف یم فاطمہ دو تکلیف تم دو تکلیف محمد رسول اللہ یم رسول اللہ تم دو تکلیف تم دو تکلیف پروردگارس گئی فاطمہ سن گھر اچن علی رضی اللہ تعالیٰ عنہ کہین فرموس عین علی ابن ابی طالب کت سا خاندار حضرت علی رضی اللہ تم تمس گو میسے تو میں سو چول یہ کچھ چول مت حضرت علی رضی اللہ تعالیٰ کمس کمس گومت فاطمہ تو حضرت علی رضی اللہ ہیکنا گھت وشہر بابس کس وشہر لالس کس وش پتر لالس کس وش پفی لالس ماسی لالس کس تعلیم یہ ڈنڈ تلو ست فرموک پنس الچیس گس ان بلوت حضرت علی دپس آلو کرن کور مول محمد رسول اللہ سہ گو تو ات وچ مسجد من شنگت حضرت علی رضی اللہ تیل موس آج چھ نادر گنڈ چہ مسجد من قالین پانچن شن لچھن ہیر بن چھ نا الحمد للہ برکت کرنو زیادہ زیادہ رب مے تو کیا تام دن آج دیوا مجھے گھر درسگاہ بنا کن سات دیزو غلام اسنس تھو ون تم سارے کن سات دیزو اس تہ تک کم پہم لگان یہ ون ڈائے کرور لگان تھی تہ دیزو اک کرور ان شاء اللہ دیزو ان شاء اللہ رب کرو خیر بنی ان شاء اللہ رب العالمین سند فضل کرمس تر اس نی کہین بستر وستر میچ پہ شنگت کس حضرت علی رضی اللہ تعالیٰ الچین وزنو نی کی سو واپس ام ون محمد رسول اللہ وسلم تم حس آرامس مے زون مناسب کی تم بیدار کر فرموس ول بی گھ و تلک ست پن یار تو وات مسجد نبویس مز تہ دس
شانن فش کم یا با تو را وچه ہے گبرا ہے وچه میچ بابا ہے وچه وزناون وول چکوڑی مول محمد الرسول اللہ صلی اللہ تو دون چکم تو میں تو یاو صلح کرنے جناب محمد الرسول اللہ صلی اللہ علیہ وسلم گبرو نکاح کرو ات کرسو پانوین پرد ترین موکن پر چھو اسلام ونمت یس پرمیٹڈ چھو وقتی طور اپوز ونس لا یحل الکذب الا سلاسا ترین موکن پر چھو اب دس کام ہنس اجازو سگو اگر خاندار اس خانداری روی جائے سے اگر ہم ساتھ اوڑی اوڑ تک کتھ مز گچی یہ نا اپوز مجرہ خاندارین تھزن خوش سو تھزن پنن خاندار خوش اکیسا کرزو پرد پوشی اکیسا کرزو محبت مودت پیش رحمت پیش یہ چھو نکاح اللہ تعالیٰ پوش نئی نیو یہ محبت سکون کرنے واتا امن و شانتی کرنے واتا خیر کرنے واتا یس دین ہو ات دین اس کرنے و استقامت آتا دشمنی خاندانن کرنے و مودت کے لمحات آتا محبت کے لمحات آتا اللہ تعالیٰ کرن سارنی امواتن مغفرت یہندس والد گرامی است مغفرت سانین والدینن تہ مغفرت تہندین والدینن تہ مغفرت رب العالمین کرن سانین اسلافن تہ مغفرت یم بیمار چھو آمت تمن کرنو شفا یم روحانی بیمار مسان اس کرن شفا یہ جسمانی بیمار تمن کرن شفا یم قرض دار سانس قرضس کرن نہ خود پروردگار کرن سانین عابن پرد پوشی سانین گناہن مغفرت یم دانست گناہ تمن مغفرت یم نادانست گناہ تمن مغفرت پروردگار احسان نی ہند ہم تہ غم کر دور سن پریشانی کر دور اسی پتھر آمت لائن تھوت تلن والے رب یہ سوری قوم تلن تھوت امت مسلمہ تلن تھوت سنس نارس کر گلزار از دی آسمانی آفات و نش نجات زمینی آفات و نش نجات پروردگار بے اولادن کر اولاد صالح آتا بے اولادن کر اولاد صالح آتا اک بچی چھ بیمار دعائی شفا خطر زہت روپی سوزمت طلب اولاد خطر زہت روپی سوزمت پروردگار یم بیمار تمن کر شفا یم بے اولاد تمن کر اولاد صالح آتا یمن گبرن ہند مڑ انوک صالح اولاد اش سوزمت تم بناوک نیک تو پرہیزگار و آخر الدعوانا ان الحمد للہ رب العالمین بچی ہند طرف یم ولی محترم محترم گلزار احمد بٹ صاحب ولد محمد سلطان بٹ صاحب ساکن نادر گل پر باغ سری نگر اللہ تعالیٰ سن یسن سچ محمد رسول اللہ صلی اللہ علیہ وسلم سند طریقے مقدس سچ مہنادہ اختر سن نفس عمر جبار صوفی سبنس نفسس اندر بیوز مہر زمرل زمین زیر خسرہ نمبر 593 بخشان تو شوہ بخشان مت تو شوہ بخشان مت تو شوہ بخشان مت الحمدللہ یم تحسد زگوا اشفاق احمد بٹ صاحب تو غلام محمد بٹ صاحب تو شوہ گوا الحمدللہ من کر پنس گوبرس گزارش نا کہ عمر جبار صوفی سولت محمد جبار صوفی سب ساکن کانٹ با کرال کرال پورا شا کرال پورا الحمدللہ اللہ تعالیٰ کرن تہندی نکاح پنہ دربار قبول رب العالمین سن یسن سچ محمد رسول اللہ صلی اللہ علیہ وسلم سند طریقے مقدس ست ولی محترم سند ولایت ست شاہدین ہن شادت ست باقی مسلمان حضری اندر چھس تہند نفس مہنادہ اختر سندس نفسس اندر بعوض مہر مدکور بخشان تہوا مہنادہ اختر سن نفس پنہ نفس خطر قبول کران تہوا قبول کران الحمدللہ رب العالمین ولا عاقبت للمتقین الصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین ربنا تقبل منا انک انت السمیع العلیم